السلام علیکم دوستو، میٲنۍ بٲے آسَن ٹھیٖک، اَصٕل پٲٹھۍ آسَن۔ دوستو، یُس زَن سُہ یہِ نفر چھُ وٕچھان سِکریٖنَس پٮ۪ٹھ، یہِ چھُ اَسہِ ماچھ تہٕ أمِس نِش چھُ اَسہِ پوٚرمُت سبق۔ دوستو، أمِس چھِ کِڈنی پرٛابلِم، أمِس چھِ کِڈنی تھوڑا خراب، وۄنۍ چھِ أمِس پونٛسَن ہُنٛد سخ ضروٗرت۔ یُس أمِس مدد ہیٚکہِ کٔرِتھ، أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر چھُ سِکریٖنَس منٛز دِتھ أکیٛاہ، سُہ کَرِ أمِس مدد۔ یُس نہٕ وۄنۍ مدد ہیٚکہِ کٔرِتھ کینٛہہ، سُہ کَرِ شِیر، یَتھ چھُ شِیر بَٹُن، سُہ کَرِ شِیر ضروٗری، تاکہِ أمِس گژھِ مدد۔ یُس نہٕ وۄنۍ ہیٚکٮ۪س کٔرِتھ کینٛہہ، تہٕ سُہ گژھِ زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٛاکھ کَتھ چھِ یہِ دوستو، بہٕ آیَس باغَس منٛز، اَتہِ وٕچھ مےٚ یہِ سوشَل میٖڈیاہَس پٮ۪ٹھ کھولمُت سروے، مےٚ دوٚپ، یہِ کَرٕ بہٕ شِیر، گژھٮ۪س ما میٛانہِ سۭتۍ مدد، کٲنٛسہِ ما گژھِ آر مدد۔ دوستو، زیادٕ کھۄتہٕ زیادٕ کٔرِو شِیر، باقٕے وَسَلام۔